ٹاٹھیو بچو، السلام علیکم۔ آز پرو أسۍ ڈاکہٕ وول کٲشرُک یہِ بیٛاکھ نوٚو سبق اکھ۔ تہٕ راتھ مۄکلٲے اَسہِ یِم پٔتمہِ سبقٕکۍ سٲری سوال کٔرِتھ۔ آز پرو أسۍ ڈاکہٕ وول۔ بٔجہِ گانہٕ، بٔجہِ گانہٕ گوٚو لۄکٹٮ۪ن بچن ہٕنٛدۍ پَلو، کنہٕ گٔے یِم توٚملَس منٛز چھِ آسان، چیٖنٛہہ پیٛالہٕ گوٚو پیٛالہٕ، سٔہلاب گوٚو ییٚمہِ ساتہٕ سٔہلاب چھُ واریاہ روٗد پٮ۪وان، سٔہلاب یِوان۔ یوٗرۍ وَل جوٗ اوے جوٗ سٔہلاب، ژور ہَن چھِم ژوٚشوَے پنجاب، رُم اوشُر اَمہٕ صُبحانَے، روز دَمان بوز اَفسانَے، نِکۍ نِکۍ شُرۍ واریاہ موٗدِم، 11 ٲسِم تہٕ ٲٹھَے روٗدِم، توتہِ لۄکچے پیوم تاوَنے، روز دَمان بوز اَفسانَے۔ خۄش خبرا ہٮ۪تھ اَسہِ آکھو، ڈاکہٕ والہِ تَتہِ کر درٛاکھو۔ ڈاکہٕ والے بوز کَتھٕ تارَے، کَتھٕ تارٕ گوٚو ترٛےٚ کَتھٕ۔ رُم اوشُر اَم چھا وارَے، بیٚیہِ فرضہِ ہُنٛد مُم صُبحانَے، روز دَمان بوز اَفسانَے۔ ڈاکہٕ وٲلِس وۄتھِ نا مالَے، پھَزِ کٲنۍ والی چیٖنۍ پیٛالَے۔ ڈالنَے چھُس دِس کَنہٕ سانَے، روز دَمان بوز اَفسانَے۔ ٹاٹھیو بَچو، یہِ چھُ ڈاکہٕ وول، یُس اَسہِ تام چھُ واتناوان سٲنۍ چِٹھۍ، آسہِ اَسہِ کینٛہہ باقی کُنہِ جایہِ پٮ۪ٹھ وٲژمٕژ۔ یِتھَے کَنَن چھِ أمِس یہِ اَکھ موج وَنان، دَپان چھِس، "ژٕ وَل یوٗرۍ، مےٚ چھِ ژور بَچہٕ، ژوٚشوَے چھِم پنجاب، رُم اوشُر تہٕ اَم تہٕ صُبحان۔ ژٕ روز دَمان تہٕ بوز اَفسان۔ نِکۍ نِکۍ شُرۍ واریاہ موٗدِم، 11 ٲسِم تَے ٲٹھَے روٗدِم۔" تہٕ یہِ چھُ وَنان ڈاکہٕ وٲلِس، دَپان چھِس، ہے، مےٚ ٲسۍ 11 بَچہٕ، وۄنۍ روٗدِم ٲٹھَے، تِم موٗدِم۔ تہٕ ژٕ اَن تہٕ خۄش خبرا ہٮ۪تھ کیٛاہ آکھ میٛانٮ۪ن بَچَن ہٕنٛز خبرا وَن تہٕ، تہٕ ڈاکہٕ والیا ژٕ بوز تہٕ میٛٲنۍ کَتھٕ تہٕ ژٕ وَن تہٕ مےٚ رُم تہٕ اوشُر تہٕ اَم تہٕ صُبحان چھا وارَے۔ بیٚیہِ فرضہِ ہُنٛد مُم صُبحانَے، بیٚیہِ چھُ فرض بیٛاکھ زٔنۍ اَکھ، تٔمۍ سُنٛد لٔڑکہٕ مُم تہٕ صُبحان تہِ چھا وارَے۔ روز دَمان، دَمان گوٚو أکِس پیٖنٛتِس بیٚہہ ژٕ تہٕ بوز تہٕ میٛٲنۍ کَتھ۔ تہٕ یہِ چھِ وَنان أمِس پھَزِ، دَپان چھِس، "ژٕ وال تہٕ یہِ توٚملہٕ چیٖنۍ پیٛالا دِتہٕ أمِس ڈاکہٕ وٲلِس۔" تہٕ ڈاکہٕ وٲلۍ، یہِ چھُس ڈالنَے، ڈالنَے گوٚو، یہِ چھُ ژھٹنَے۔ تہٕ دِس کَنَے سان تہٕ روز دَمان بوز اَفسانَے۔ ژٕ روز کینٛہہ دَمان تہٕ ژٕ بوز میون اَفسان۔ ٹاٹھیو بَچو، یُس یہِ ڈاکہٕ وول سبق چھُ، یہِ چھُ لیوٗکھمُت لالہ لیکھمَن۔ تہٕ دَپان أسۍ ہسا وٕچھو، پَتھ کالہِ نہ سا ٲسۍ نہٕ اورٕ یورٕ گژھنہٕ تہٕ خبر اَترٕ سوزنہٕ یِتھ کٔنۍ اَسہِ وٕنکیٚنَس ٹیلی فون چھُ، أسۍ چھِ فونَس پٮ۪ٹھ مسیج سوزان یا فون چھِ کَران، اِنٹرنیٹ اوس نہٕ، ہوٲیی جہاز ٲسۍ نہٕ، تہٕ أتی اوس ڈاکہٕ وول یِوان چِٹھۍ ہٮ۪تھ، سُہ اوس وَنان اَسہِ خبرا اَترا، پَتہٕ ٲسۍ تَس بخشٲیِس أسۍ دِوان، تہٕ ییٚلہِ سُہ اورٕ اَسہِ کینٛہہ خبر اَنہِ ہے، تار اَنہِ ہے، چِٹھۍ اَنہِ ہے، تہٕ آز چھُنہٕ واریاہ اَسہِ واریاہ ؤسیٖل، ٹیلی فون چھُ، اِنٹرنیٹ چھُ، تہٕ یہِ ڈاکہٕ وول سبق چھُ لیوٗکھمُت لالہٕ لیکھمَن۔ کُنہِ ساتہٕ چھُ ایٚگزامَس منٛز یہِ تہِ یِوان، ؤنِو سا یہِ ڈاکہٕ وول سبق چھُ، یہِ کٔمۍ چھُ لیوٗکھمُت؟ یہِ سوال تہِ چھُ ہٮ۪کان دِتھ۔ یَتھ ٹاٹھیو بَچو، یہِ سبق پوٚر اَسہِ آز، پَگاہ کَرو أسۍ اِنشاء اللہ اَمِکۍ۔